چھِ اکھ صفت وَالَّذِينَ هُمْ عَنِ اللَّغْوِ مُعْرِضُونَ، لغو کٲم چھِنہٕ تِم کَران کِہیٖنۍ، فضوٗل کلام چھِنہٕ کَران کِہیٖنۍ، فضوٗل کٲم چھِنہٕ کَران کِہیٖنۍ. یِم زَن حقیٖقی مومِن چھِنہ آسان تِمَن چھِ آسان قدر اَمیُک وقتٕچ. حضرت مُفتی تقی صٲب دامت برکاتُم فرماوان کہِ میون والِد صٲب اوس آسان ٹانٛگَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ، تَمہِ زَمانہٕ مہ اوس یہِ موبایل وغیرہ کِہیٖنۍ، کاغذ قلم اوس آسان سۭتۍ، کیٛاہ یُتھُے تٔمِس کینٛہہ اوس یاد پٮ۪وان سُہ اوس لیکھان آسان کَتھ پٮ۪ٹھ، مےٚ چھِ فلٲنۍ کٲم کَرٕنۍ، مےٚ چھِ فلٲنۍ وَلٕنۍ فلٲنۍ چیٖز. اور مُفتی تقی صٲب عثمانی دامت برکاتُم، سُہ چھُ پوٗرٕ عالمِ اِسلامُک سٮ۪ٹھاہ شانہٕ بوٚڑ زَبردست تھدِ پایُک عالِم حظ علامہ چھُ، تٔمۍ اوس لیوٚکھمُت تفسیٖر، تَتھ چھُ آسان تفسیٖر تہِ ناو تہٕ توضیح القرآن تہِ آسان تفسیٖر. تُہۍ وٕچھِو تَتھ منٛز چھُ واریاہَن سوٗرَن اکثر سوٗرَن لیکھِتھ کہِ یہِ ہسا کوٚر مےٚ یہِ سورٕ مُکمل جہازَس منٛز. کَتھ منٛز؟ جہازَس منٛز کِتھ کٲٹھۍ؟ لیپٹاپَس سۭتۍ، کیٛاہ چھُ لیپٹاپَس منٛز چھُنہ یہِ، وٕچھِو جہازَس منٛز چھِ بیٚہوان، أڑۍ چھِ تَتہِ وٕچھان سُہ فِلمہٕ، تَتہِ چھِ آسان پرٛٮ۪تھ کُنہِ سیٖٹَس اَکھ اَکھ سُہ برٛونٛٹھ کَنۍ سُہ ٹیلی وِجَن لٲگِتھ، کَنَن منٛز تھاوان، کیٛاہ تھاوان کَنَن منٛز، مُسلمان تہِ غٲر مُسلمان رَلہٕ مِلے، بہٕ چھُس مُسلمانَس کَتھ کَران، وٕچھان چھِ آسان، کُنہِ ساتہٕ چھِ تعجُب گژھان عُمرا کٔرِتھ یِوان، وۄنۍ جہاز والٮ۪ن کیٛاہ چھُ، تِمَن چھُ چَلاوُن کیٛاہ گِنٛدٕ، ہُہ چھُ لَبیک گژھان أسۍ مٔشتھٕے اَپو أسے وٕنۍ مٔدیٖنو پٮ۪ٹھ ٲے کُنے مَکہ پٮ۪ٹھٕ، بَس لَگان چھِ أتھۍ سۭتۍ کَتھ سۭتۍ، فضوٗلیاتَن سۭتۍ. تہٕ حضرتو چھُ اَکثر سفرَس دورانٕے سُہ تفسیٖر مُکمل کوٚرمُت. یہِ گٔے وقتَس قدٕر کَرٕنۍ، یہِ گٔے وقتَس أکِس أکِس پیٖنٛتِس. عقل چھِ حٲران گژھان، یِمو بُزرگو کِتاب لیٚچھ، کٲنٛسہِ لیٚکھ 200 کِتاب، کٲنٛسہِ لیٚکھ 500 کِتاب، کٲنٛسہِ لیٚکھ 100 کِتاب، بیٚیہِ یِژھٕ کامہِ کَرٮ۪کھ، تِمَن تہِ ٲس یِہوٚے زِندگی، یۄس زِندگی اَسہِ چھِ، یۄس زِندگی، مگر ییٚمۍ قدٕر کٔر زِندگی تٔمۍ زیوٗن واریاہ. تَوَے ٲسۍ فرماوان اللہُمَ بارِک لَنا فی الرِّزْقِ وَالْعُمْرِ وَالْحَسَنات، یا اللہ سٲنِس رِزقَس تہِ کَر برکت، سانہِ عُمرِ تہِ کَر برکت. سوال عُمرِ برکت کَرُن کیٛاہ گوٚو؟ أمِس ٲس 70 ؤری وٲنٛس، پَروَردِگارَن تھٲیِس وۄنۍ 500، نہ نہ تہِ تھایہِ نہٕ تَتہِ. برکت کَرنُک معنی گوٚو کہِ کَمسٕے وقتَس منٛز کٔر أمۍ واریاہ کٲم، کَمسٕے وقتَس منٛز کٔر أمۍ واریاہ کٲم کٔرٕن، مثلاً عمالِ صالحہ کٔرِن سٮ۪ٹھاہ، وقتَس پنٛنِس کٔرٕن کیٛاہ قدٕر، وقت کوٚرُن نہٕ ضایہِ کِہیٖنۍ. فرمووُکھ کہِ اِنسانَس منٛز کِتھ کٲٹھۍ یی وَننہٕ کہِ اُہُنٛد اِسلام چھُ اعلیٰ درجُک، ترکُہ مالا یعنی ہی، یہِ گژھِ ترک کَرُن، یہِ گژھِ ترٛاوُن تِم چیٖز یِمَن یِم فضوٗل آسَن. مثلاً صُبحٲے چھُ اَکھ شخص گژھان مارنِنٛگ واک کَرنہِ، کیٛاہ اَتھ وَنو نہٕ فضوٗل کیٚنٛہہ، کیٛاہ کیٛازِ یہِ چھُ واک کَران اَمہِ موٗجوٗب تاکہِ صحت روزٮ۪س ٹھیٖک، اور نیت کٔرٕن اَمہِ موٗجوٗب کہِ مےٚ گژھِ صحت روزُن ٹھیٖک، بہٕ پَرٕ نٮ۪ماز، بہٕ کَرٕ خۄداے سٕنٛز عبادت تہٕ بنٛدگی، أمِس میلہِ پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ ثواب، کیٛاہ میلٮ۪س. اور أتھۍ سۭتۍ چھَنہٕ تھٲومٕژ تسبیٖح اَتھَس منٛز، کیٛاہ چھَنہٕ تھٲومٕژ، یِم ژور تسبیٖحات چھِنا وَنان مشایخ، ترٛیِم کٔلمہٕ دروٗد شریٖف، یورٕ پوٚرُن ترٛیِم کٔلمہٕ، بیٚیہِ پوٚرُن دروٗد شریٖف، تورٕ پوٚرُن اِستِغفار وغیرہ ذالِک، سورہ یاسیٖن اوس نہٕ زبٲنی یاد، یِہوٚے پوٚرُن. اَسہِ چھِ واریاہ سۭتی، تِمَن چھُ عادت، تِم چھِ صُبحٲے گژھان واکَس، کیٛاہ گژھان، تِم پَران اوراج شریٖف، کیٛاہ پَران اوراج شریٖف، سورہ یاسیٖن، کِبریٖت احمر، کیٛازِ یورٕ تہِ ییٚلہِ گٔے میٖل جورا، اورٕ تہِ آے میٖل جورا واپَس، واک تہِ آو مُجراہ تہٕ ذِکر اذکار تہِ آو، تہٕ تِمَن میلہِ ذِکر اذکارَس الگ ثواب، واکَس میلٮ۪کھ، یی نہٕ فضوٗلَس منٛز کیٚنٛہہ. مگر اَکھ شخص چھُ بِہِتھ یہِ چھُ گِنٛدان تاس، کیٛاہ چھُ گِنٛدان، أمِس وَن تہٕ دُنیاہُک فٲیدٕ کیٛاہ چھُ اَتھ منٛز، تہٕ دیٖنُک کیٛاہ چھُ، جِسمٲنی کیٛاہ چھُ، کِہیٖنۍ نہٕ. تَوَے وَنیو مےٚ کہِ اَکہِ دۄہ تُہۍ حظ یہِ تاس گِنٛدُن چھا جٲیِز کِنہٕ ناجٲیِز، مےٚ دوٚپ مےٚ وَن تہٕ یہِ چھُ تَکرِ پوترَس کھالُن پَگاہ چھُنا، مےٚ چھُ یہِ کَتھ أکِس کھالو کیٛاہ، یہِ چھُنا وٕچھُن. اِسلیے چھُ فرمووُکھ کہِ وَلَّذِینَ هُمْ عَنِ اللَّغْوِ مُعْرِضُونَ، کَرو أسۍ اِنشاء اللہ پنٛنہِ زِندگی قدٕر.